رات دۄہ نفسُک قطع طریق۔ در پی چھُم رات دۄہ نفسُک چھُم در پی قطع طریق چھُم۔ خدایا کر تم بدر توفیق نِم پے اصلس۔ ٲخٕر چھُم وُچھُن دارِ مکافات۔ زبان دورس رسیٖد۔ گڈٕ کوٗت کالا، گڈٕ کوٗت کالا یہِ زِندٲنی زِندگی۔ سٔمِتھ پہن جناب زہرا سٕنٛدِ ناو، بالکل کم تہٕ مختصر۔ بس یِہوٚے اوٚڑ گٲنٛٹہٕ چھُ۔ نٮ۪مازِ تام چھُ اکھ گٲنٛٹہٕ تہٕ اوٚڑ گٲنٛٹہٕ برونٛٹھٕے ترٛاوو مجلس تاکہِ سٲری واتن پنُن پنُن گرٕ۔ کرم بندی کۭژاہ رگہٕ پے ریسمٲنہِ۔ یہِ زندانِ زندگی کڑٕ کوٗت کالا۔ یِم تہِ انبیاء گُزریے، اولیاء گُزریے، اوصیاء گُزریے، ائمہ علیہم السلام یا برگزیدٕ شخصیات، یتھ دُنیاہس منٛز کٲنٛسہِ شخصن، کٲنٛسہِ فردن، کٲنٛسہِ نفرن ووٚن نہٕ یتھ دُنیاہس یہِ چھُ آزاد گاہ، بلکہِ پرٛٮ۪تھ کٲنٛسہِ نبیَن، ؤلین، وصیَن، امامن، معصومن دیُت قرار یہِ دُنیا، یہِ چھُ مثلِ قٲد خانہ، مثلِ قٲد خانہ۔ یتھ متعلق فرماوان سرور کائنات رحمت للعالمین محمد مصطفیٰ صلی اللہ علیہ وسلم، الدنیا سجن المؤمن و جنت الکافر۔ الدنیا سجن المؤمن، دنیا چھُ مومنہٕ سٕنٛدِ خٲطرٕ مثلِ قید خانہٕ۔ دنیا چھُ مومنہٕ سٕنٛدِ خٲطرٕ اکھ قٲد خانہٕ۔ و سجن الکافر، و چھُ یہِ آزاد گاہ، باغاہ چھُ یہِ، مگر مومنہٕ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ باغ کینٛہہ، یہِ چھُ کٲفِر سٕنٛدِ خٲطرٕ آزاد گاہ۔ الدنیا سجن المؤمن، دنیا چھُ مومنہٕ سُنٛد قید خانہٕ، مومنہٕ سٕنٛدِ خٲطرٕ قید خانہٕ۔ تۄہہِ فرماوان سرور کائنات رحمت للعالمین فرماوان، کن فی الدنیا کأنک غریب او عابر سبیل، دنیاہس منٛز روز تِتھ کٔنۍ کأنک غریب، زن چھُکھ اکھ غریبا مسکینا، او عابر سبیل، نتہٕ چھُکھ عابر سبیل۔ عابر سبیل گوٚو ییٚمۍ سفر آسہِ اختیار کوٚرمُت، پتہٕ پھُٹہِ أمِس کُنہِ جایہِ راتھ، پتہٕ چھُ تتھ راتس منٛز کُنہِ نتہٕ کُنہِ مکانس منٛز روزان، أمِس ونان یہِ چھُ عابر سبیل، مسافر۔ گوٚو دُنیاہس منٛز روز تِتھ کٔنۍ زن تہِ چھُکھ اکھ غریبا، نتہٕ چھُکھ۔ تَوے چھِ حضرت لقمان سٕنٛز وصیت پننِس نیٚچوِس، یا بنی، میانہِ نیٚچوِ، دُنیا زٔمیٖنَس پٮ۪ٹھ ٲسِن پکان ٹھک ٹھک کران کران۔ کیازِ؟ چانہِ یِتھ پٲٹھۍ پکنہٕ سۭتۍ نہ ہٮ۪کَکھ ژٕ کٲنٛسہِ دباو ترٲوِتھ، نہ ہٮ۪کہِ اَمہِ چانہِ پکنہٕ سۭتۍ زٔمیٖن ؤسِتھ۔ کن فی الدنیا کأنک غریب۔ دُنیاہَس منٛز تِتھ پٲٹھۍ، یِتھ پٲٹھۍ زَن چھُکھ اکھ۔ ٲخٕر چھُم وٕچھُن دارِ مکافات، یہِ زندانِ زندگی کڑٕ کوٗت کالا۔ خدایا کٔرٕم بندی کۭژاہ، ریسمانہِ رگو پے، اما نفسُک کشاکش۔ اتھ ونان چھِ تسلسلِ نفس۔ نفس مطلب گوٚو شاہ۔ یُس أسۍ شاہ کھالان والان، اتھ ونان چھِ تسلسلِ نفس۔ نفسُک کشاکش، یہِ شاہ کھالُن تہٕ والُن چھُم پیا پَے۔ کیازِ حضرت امام علیہ السلام ارشاد فرماوان، انسانا، یُس ژٕ شاہ نِوان چھُکھ اندر، ملک الموت دِیا یہِ واپس ترٛاونٕچ فرصت، اتھ چھنہٕ کانٛہہ گارنٹی، اتھ چھنہٕ کانٛہہ ضمانت، اتھ روزِ نہٕ کانٛہہ ضامن۔ توے ییٚلہِ تہِ کانٛہہ شاہ آسکھ نِوان، امیُک چھُنہٕ کانٛہہ ضمانتھٕے ژےٚ دِیا ملک الموت یہِ واپس ترٛاونٕچ فرصت کِنہٕ۔ توے فرماوان حضرت امام جعفر صادق علیہ السلام، ییٚلہِ تہِ کانٛہہ نماز آسکھ پران، پرٛٮ۪تھ کانٛہہ نماز گژھِ یہِ زٲنِتھ پرٕنۍ زِ شاید آسہِ میانہِ زندگی ہٕنٛز یہِ ٲخری نماز۔ ییٚلہِ کٲنٛسہِ نفرس ونو، یہِ چھے ژےٚ نماز پرٕنۍ، امہِ پتہٕ چھے ژےٚ مرُن، سُہ کمہِ انداز دِیہِ سۄ نماز؟ نفسُک کشاکش چھُم پیا۔ خدا تہٕ رسول کٔرنو دیٖن دُنیا۔ آمین۔ یِتھ پٲٹھۍ وَنہٕ بہٕ، اگر نہٕ پَرٕ ہا تہِ آز کینٛہہ مرثی، مےٚ اوس نہٕ توتہِ ملال کِہیٖنۍ، مہمانٕے تہِ پَران۔ تہٕ بہٕ چھُس نہٕ پَنُن پان مہمان زانان ییٚتٮ۪تھ کینٛہہ، تیٖژاہ کِنہٕ نہ؟ ییٚمہِ کہِ کَتھِ۔ اچھا۔ اکھ گوٚو، مےٚ ہسا اوس اَتھس کٮ۪تھ کانٛہہ چیٖز، کٲنٛسہِ دیُت جونٛٹہٕ، أمۍ نیوٗ یہِ تھپہِ تہٕ اَتھ وَنو مےٚ گٔے ژوٗر، اَتھ منٛز چھَنہٕ میٛٲنۍ کانٛہہ غلطی۔ لیکن بیٛاکھ گوٚو، مےٚ اوس چندس منٛز چیٖز، مےٚ چھَنہٕ پَیی یہِ کَتھ جایہِ پیوٚو، اَمیُک سورُے ذِمہٕ دار چھُس بہٕ۔ انسان ییٚلہِ ژٕ دُنیاہَس ووتُکھ، ژےٚ اوسُے لیکھِتھ شریعتُک اعلان، انا ہدیناہ السبیل اما شاکرا و اما کفورا۔ انسانا، مےٚ چھمے ژےٚ وتھ تھٲومٕژ برونٛٹھ کنہِ ہٲوِتھ، وۄنۍ چھُے ژےٚ پانس تام، اما شاکرا و اما کفورا۔ ژٕ شُکر کرکھا کِنہٕ کفر، ژٕ پککھا اصلہِ وتہِ پٮ۪ٹھ کِنہٕ خراب وتہِ پٮ۪ٹھ۔ پانو۔ جوانی۔ فرماوان پیغمبر نازنین، انسانا، اگر بُجرس منٛز 70 ؤرِس، 60 ؤرِس، اگر 70 رکٲژ نماز تہِ پرکھ بُجرس منٛز، توتہِ چھِنہٕ تیٖتیٛاہ ثواب، ییٖتیٛاہ ہُتھ 20 ؤرِس، 30 ؤرِس اَکٕے رکعت نماز پرنس ثواب ٲسی۔ سُہ جوٲنی ہُنٛد متاع ژھُن مےٚ راورٲوِتھ گۄنہو سۭتۍ۔ پانو راوُرُم گۄنہو سۭتۍ مےٚ راو۔ عمرِ ہُنٛد متاع۔ افسوٗس پھوٚرُس پانس، مےٚ کٔر پننِس پانس پانے ژوٗر۔ افسوٗس پھوٚرُس پانس۔ عمرِ ہُنٛد متاع۔ بیٚیہِ وَنہٕ، جناب زہرا کٔرنو دیٖن دُنیا آباد۔ مےٚ راورو پنٕنۍ زندگی ہُنٛد متاع، پنٕنۍ جوٲنی ژھٕنُم غلط کامٮ۪ن منٛز راورٲوِتھ۔ افسوٗس پھوٚرُس پانس، مےٚ کٔر پننِس پانس پانے ژوٗر۔ گۄناہ گار پانو مےٚ راو۔ توے چھُ أکِس ژِہِس، أکِس لمحس پنٕنۍ گۄناہ یادٕے یٲتۍ کرٕنۍ، یادٕے یٲتۍ کرٕنۍ۔ توبہٕ چھُ پتہٕ دوٗر کتھ۔ أکِس ژِہِس پنٕنۍ گۄناہ، پنٕنۍ خطا، پنٕنہِ لغزشہِ یادٕے یٲتۍ کرٕنۍ چھِ 40 لٹہِ تسبیح پھِرنہٕ کھۄتہٕ بہتر۔ پتہٕ اتھ ژِہِس پنٕنۍ گۄناہ یاد کٔرِتھ پشیمان گژھُن تہٕ توبہٕ کرُن، یہِ چھِ 40 دۄہن ہٕنٛدِ نمازِ تہجد پرنہٕ کھۄتہٕ بہتر۔ تہٕ یا اللہ، سانٮ۪ن گۄنہن کر گُزران۔ یِمو گۄنہو أسۍ بلایَن مُصیبتن گرفتار چھِ، تِمن سانٮ۪ن گۄنہن کر گُزران۔ خداوندا، یِمو گۄنہو سۭتۍ سٲنۍ دِل سنگیٖن گژھان چھِ تہٕ چانہِ ذِکرِ کُن چھِنہٕ رٲغب سپدان، تِمن سانٮ۪ن گۄنہن کر گُزران۔ گۄناہ گار پانو مےٚ راو۔ اَکہِ لَٹہِ ووٚن بیٚیہِ۔ بیٚیہِ۔ امام حسین دِیِن اَسہِ بوزنُک، سمجھنُک توفیق۔ خدایا، بحق امام حسین، اَسہِ کر زیارت کربلا نصیب۔ بہٕ کیٛاہ کرٕ، افسوٗس پھوٚرُس پانس۔ مےٚ کٔر پننِس پانس پانے ژوٗر۔ مےٚ کٔرۍ خطا، مےٚ راورو پنٕنۍ جوٲنی بدلن بدلن کامٮ۪ن کارن منٛز، بہٕ پھوٚرُس پننِس پانس پانے۔ بیٚیہِ وَن۔ کوٚت گژھٕ پانو مےٚ راو۔ دُنیاہسٕے منٛز اتمامِ حجت۔ مےٚ ہایو خداوندِ کریٖمن دُنیاہس منٛزٕے انجام۔ مگر بہٕ سنیوس نہٕ تتھ، روٗدُس غٲفِل۔ کیٛاہ انجام ہایانم دُنیاہس منٛز وِزِ وِزِ؟ وٕچھُم مزارن کُن، بد لٔجمٕژ۔ یعنی زٔمیٖن گٔجمٕژ تپٲرۍ تپٲرۍ، گاسہٕ گوٚلمُت تپٲرۍ تپٲرۍ، یپٲرۍ میتن کھالان کوکُن۔ برگزار۔ حضرت امام تمیمی رحمۃ اللہ علیہ، حضرت امام تمیمی رحمۃ اللہ علیہ فرماوان، اگر نہٕ کانٛہہ تہِ آسمٲنی کِتاب ؤژھمٕژ تہِ آسہِ ہا کِہیٖنۍ، کانٛہہ تہِ ولی، وصی، پیغمبر، نبی مبعوث آسہِ ہا سپُدمُت تہِ نہٕ کِہیٖنۍ، توتہِ اوس اِنسان سٕنٛدِ ہدایتہٕ خٲطرٕ ییٖژ ہن کٲفی زِ أمِس اوس پنُن مول موج، بٔڈِ بب، بب بٔڈِ بب، یِم ٲسۍ أمِس پننٮ۪ن أچھن برونٛہہ کنہِ مران۔ اگر نہٕ قرآن ووٚتھمُت تہِ آسہِ ہا کِہیٖنۍ، اگر نہٕ آسمٲنی کِتاب ہدایتہٕ خٲطرٕ وژھمٕژ تہِ آسہٕ ہن نہٕ کِہیٖنۍ، نبی تہِ آسہٕ ہن نہٕ کِہیٖنۍ، اِنسان سٕنٛدِ ہدایتہٕ خٲطرٕ اوس یہِ چیٖز کٲفی زِ أمِس چھُ مول مران پننٮ۪ن أچھن برونٛٹھ کنہِ۔ اِنسان سٕنٛدِ ہدایتہٕ خٲطرٕ اوس یوٗتاہ کٲفی زِ یہِ چھُ پننِس مٲلِس پانے میٚژِ تل، یہِ اوس کٲفی ہدایتہٕ خٲطرٕ۔ تَوَے اکھ کٲشُر وَنہٕ ونان، ژٕ سَن پٲنۍ پانس تہٕ پننِس حیاتس۔ ببٲتِن سٔنِتھ روز پننِس مماتس۔ کنن یام آلو گژھی موٗد کُس تام۔ کنن یام آلو گژھی موٗد کُس تام۔ ژٕ کیٛاہ کٔرۍ زِ؟ زِندَے قبرِ وَس پانہٕ موپرا ساتس۔ کنن یام آلو گژھی موٗد کُس تام۔ زِندَے قبرِ وَس پانہٕ موپرار ساتس۔ تَوَے چھُ خاصانہِ خۄداہن ہُنٛد اَکُے قول آسان۔ خاصانہِ خۄدا یِم آسان، یِمن چھُ اَکُے قول آسان۔ کیٛاہ؟ موتوا قبل ان تموتوا۔ اے لوٗکو، مرنہٕ برونٛٹھٕے مٔرِو۔ یہِ ژےٚ پتہٕ مٔرِتھ حساب ہٮ۪نَے، ژٕ کیٛازِ دِکھ نہٕ برونٛٹھٕے حساب؟ یہِ ژےٚ مٔرِتھ چون دفتر بنٛد گژھِ، گۄنہن ہُنٛد دفتر بنٛد گژھِ، ژٕ کیٛازِ کرکھ نہٕ برونٛٹھٕے پنُن دفتر بنٛد؟ موتوا قبل ان تموتوا۔ پانو وُچھُم مزارن کُن بد لٔجمٕژ مزارن کُن۔ پٔکۍمٕتۍ سٮ۪ٹھاہ پتھ روٗدُس نہٕ عصیانس، توتہِ گۄنہن پٮ۪ٹھ گۄناہ کران، توتہِ گۄناہ، پتھ روٗدُس نہٕ عصیانس۔ پٔکۍمٕتۍ سٮ۪ٹھاہ۔ توتہِ ہٹیوس نہٕ گۄناہ گٲری پتھ۔ پٔکۍمٕتۍ سٮ۪ٹھاہ اما پتھ روٗدُس نہٕ۔ حضرت رسول کٔرِنو دیٖنُک نِیاب۔ سر کربس سورُے ترٛاووس أتی۔ اجازت دِوان کینٛہہ دوٗرِم مومنیٖن تہِ چھِ، یِم تہِ واتن پننٮ۪ن پننٮ۪ن گرن۔ گۄڈٕ درٛاے سٲری، یِم زن لگہِ سٲری بِہِتھ۔ خدایا، واسطہٕ چھِ امام حسین علیہ السلام سُنٛد۔ بعد از مرگ کر شفاعت شاہ کربلا نصیب۔ خدایا، واسطہٕ چھِ امام حسین علیہ السلام سُنٛد، وقت موت کر آسان۔ وقت احتضار کر آسان۔ وقت حساب کر آسان۔ بہشت کر روزی۔ از عذاب قبر، از فشار قبر دِ نجات۔ از نار جہنم دِ امان۔ پروردگارا، واسطہٕ چھِ امام حسین علیہ السلام سُنٛد، شفاعت امام حسین کر نصیب۔ یِم نیٖتھکھ پننِس جوارس کُن وِزِ وِزِ سٲنۍ اسلاف و اموات، آبا و اجداد۔ تِم چھِ وٕنکیٚنَس مسافر قبر، تِم سٲری کٔرِو غریقِ بحرِ رحمت۔ آمین۔ گامٕکۍ اسلاف نِمٕتۍ ودوٕنۍ ودناون وٲلۍ ذٲکِر پسخان عزادار۔ خدایا، تِم نیٖتھکھ پننِس جوارس کُن، سٲری کٔرِو غریقِ بحرِ رحمت۔ آمین۔ بیمارو بیمار دارو چھِ امام سجاد علیہ السلام مد نظر چھِم بیمار، صاحب نظر سُنٛد بیمار ہٮ۪تھ۔ پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ آمین۔ بیٚیہِ مخصوٗصاً چھُ مےٚ بٲے یَتھ التماس کوٚرمُت أکِس بیمار سٕنٛدِ خٲطرٕ حضرت زہرا سٕنٛدِ پاس۔ تٔمِس بیمارس کر شفایہِ کامل عطا۔ آمین۔ تٔمِس بیمارس کر صحتِ کامل عطا۔ آمین۔ صلوات بر محمد۔ اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون۔ سُہ دۄہ سا کیُتھ سا دۄہ آسہِ، نختم على أفواههم، ییٚمہِ ساتن لوٗکن ہٕنٛدٮ۪ن دہانن لگہِ قُلف، مۄہر۔ ییٚلہِ زٮ۪و گٔے بنٛد، یہِ کتھ دی جواب؟ دپان نہ، بامبریو مہٕ، ییٚلہِ زٮ۪و گژھِ بنٛد، أمِس ہٮ۪مو وۄنۍ جواب۔ ییٚلہِ أمِس زٮ۪و گژھِ بنٛد، پتہٕ تگہِ اَسہِ أمِس جواب۔ پتہٕ کِتھ پٲٹھۍ آسہِ حساب؟ جواب، وتكلمنا أيديهم، أمۍ سٕنٛدِ اَتھٕ کرن پانے کتھ۔ سُہ کیُتھ منظر آسہِ، ییٚمہِ ساتہٕ میونُے اَتھٕ آسہِ مے خلاف گوٲہی دِوان خدایا۔ سُہ کیُتھ منظر آسہِ، ییٚمہِ ساتہٕ میونُے ڈیکہٕ آسہِ مے خلاف۔ بوٗزتو میٲنۍ اَتھٕ کھۄر، میون ڈیکہٕ، ہٲوِتھ دِنم ییٚتہِ کٔژ، ییٚتہِ کٔژ۔ ہٲوِتھ دِنم ییٚتہِ کٔژ۔ تھپہٕ آسہٕ نامہٕ ییٚتہِ چھِ ژےٚ باسان مےٚ توٚگ کٲنٛسہِ والُن۔ تتٮ۪ن چٲنۍ اَتھٕ کھۄر گوٲہی ہٲوِتھ دِنم ییٚتہِ کٔژ تھپہٕ آسنم دِژمژٕ نفسنہِ۔ بہٕ کیٛاہ کرٕ ہا تَمہِ ساتہٕ؟ بہٕ تہِ کرٕ ہا کتھ۔ مےٚ سپنیم قفلِ دہان، مےٚ سپنیم۔ گفتار کُنٛد پننُے رفتارو پان۔ بس یہِ پڑاو تو ٲخری مصرع تُہٕنٛدِس خدمتس منٛز مختصر۔ کیٛاہ کریام خدایا؟ مےٚ کریام پوشیدٕ گۄناہ۔ پوشیدٕ گۄناہ کرنس پٮ۪ٹھ کرِ پگاہ اللہ تعالیٰ محشرس منٛز سوال أکِس بندس۔ دَپٮ۪س، میانہِ بندٕ، معموٗلی گۄناہ کرنہٕ وِزِ اوسُے لۄکٹِس 10 ؤرِس بچہٕ سُنٛد ژےٚ حیا گژھان۔ 10 ؤرِس بچہٕ سُنٛد اوسُکھ حیا کران۔ 10 ؤرِس بچہٕ سُنٛد اوسُے حیا گژھان، مےٚ رب العالمین سُنٛد کوٚرُکھ نہٕ زانٛہہ حیا۔ پتہٕ کٔری اکھ سوال اکھ خدا، سوال کٔری انسان بندٕ، ون مےٚ تیٚلہِ کیٛاہ ژےٚ خداین کریاتھ نا مےٚ، ژےٚ بندن کریاتھ نا مےٚ خدایس أمِس لۄکٹِس 10 ؤرِس بچہٕ سٕنٛز یٲژ تہِ قدر کِہیٖنۍ؟ مےٚ کریام پوشیدٕ گۄناہ، یُتھ نہٕ سپنم کانٛہہ آگاہ۔ اما پانو تتہِ کیٛاہ پردٕ روزِ؟ بند گواہ ییٚتہِ آسن پننی۔ کیٛاہ پردٕ روزِ؟ ییٚتہِ آسن پننی بند۔ تُہۍ ٲسِو بوزان، اللہ تعالیٰ تھٲیِن سارنٕے باصحت سلامت أمِس ذٲکِر صٲبَس سان، اُستادَس سان، زِ حسرت چھُ یہِ، حسرت چھُنہٕ یہِ زِ یِم کھٮ۪ن زٔمیٖن، یِم کھٮ۪ن حضرت زہرا سُنٛد باغ، یہِ چھُنہٕ کانٛہہ حسرت، یِہٕنٛز کٲمٕے چھِ یہِ۔ حسرت چھُ یہِ زِ کٲنٛسہِ دوٚپ نہٕ رسوٗلِ خۄداے سٕنٛز یہِ چھےٚ خوٗبی۔ اگر اتھ سنہو، تیٚلہِ چھُ یِمن پننِس پانس قٲری قرآن ونن وٲلۍ، مُسلمان کلمہٕ گو، پننِس پانس حٲفظ ونن وٲلۍ، یِمن چھِ قیامتس تام تیٚلہِ یہِ پام۔ ہے، تۄہہِ کِتھ پٲٹھۍ ووٚنوٕ؟ تۄہہِ کیازِ ووٚنوٕ نہٕ یہِ چھُ رسوٗلِ خۄداے سُنٛد؟ کم از کم اکہِ لٹہِ ؤنۍزِہو، کانٛژھا کٔرۍزِہو جُرأت، تھوٚد ؤتھۍزِہو، پتہٕ دٔپۍزِہو، خبردار خلیفہ، خبردار، یہِ چھُ پیغمبر خۄداے سٕنٛز۔ کٲنٛسہِ دوٚپ رسوٗلِ خۄداے سٕنٛز۔ یعنی بیگانہٕ لوگُکھ، دوٚپُکھ، اَسہِ چھِنہٕ پَیی، أسۍ زانو نہٕ۔ كلما دخل عليها فقام إليها فتقبلها وأجلسها على مجلسه۔ ییٚلہِ ییٚلہِ حضرت زہرا بابس نِش اَژِ ہا، بابس رسوٗلِ خۄدا نِش اَژِ ہا، باب رسوٗلِ خۄدا اوس پننہِ جایہِ تھوٚد وۄتھان تَس، فتقبلها، استقبال اوسُس کران، وأجلسها على مجلسه، پننہِ جایہِ اوس بیٚہناوان جناب فاطمہ زہرا۔ وِزِ وِزِ، وِزِ وِزِ پننہِ کورِ احترامن تھوٚد وۄتھان۔ کیٛازِ؟ تاکہِ اُمت روزِ خبردار۔ وٕچھِو، شاید چھُ ہٲوِتھ دِوان، اُمتیو، بہٕ رسول اللہ، یس سٕنٛدِ یِنہٕ سۭتۍ عرشٕکۍ ملٲیِک چھِ تھوٚد وۄتھان۔ مےٚ برونٛٹھ کُن ییٚلہِ کوٗر فاطمہ زہرا یِوان، بہٕ چھُس پانہٕ تھوٚد وۄتھان۔ اُمتیو، یُتھ نا پگاہ اِستادٕ تھٲیِو۔ پتہٕ دٔپِوس، یا زہرا، ژھۄپہٕ کر، یہِ چھُنہٕ آز چٲنِس باب سُنٛد دٮ۪واخانہٕ کینٛہہ۔ نتہٕ کیٛاہ چھُ؟ نتہٕ چھُ پیغمبر صٲبس پرٛٮ۪تھ گرس پٮ۪ٹھ اختیار۔ یتھ تہِ گرس یژھِ، یِتھے پٲٹھۍ ہیٚکہِ أژِتھ۔ مگر ییٚلہِ واتان اوس حضرت زہرا سٕنٛدِس برانٛدس پٮ۪ٹھ جناب رسول اللہ، پتہٕ اوس انتظار کران۔ نتہٕ چھُنہٕ انتظار کرنُے پیغمبر صٲبس، یہِ چھُ مٲلِک گرن ہُنٛد۔ مگر پرٛٮ۪تھ مُسلمان گرن ہُنٛد مٲلِک چھُ یِوان حضور صلی اللہ علیہ وآلہ۔ مگر ییٚلہِ حضرت زہرا سٕنٛدِس گرس پٮ۪ٹھ واتان اوس، انتظار اوس کران، پرٛاران اوس، یوٚت کال نہٕ اورٕ گژھِ آلو، ؤلِو بابہٕ أژِو اندر، توٚتام اَژٕ نہٕ بہٕ اندر۔ پرٛاران اوس۔ یس سٕنٛدِس برانٛدس پٮ۪ٹھ بابہٕ پرٛارِ، یس سٕنٛدِس برانٛدس پٮ۪ٹھ سرور کائنات انتظار کرِ، اُمتیو، یُتھ نا اتھ برانٛدٕ کِس دروازس ہُش مُش أژِو اندر، یُتھ نا اتھ دروازس لتھ لٲیِو، پننِس پانس مُسلمان ہٕنٛدۍ سرکردٕ ونن والیو، پننِس پانس منصبِ خلافتس پٮ۪ٹھ بیہن والیو، خبردار ہا روٗزِو، یُتھ نا حضرت زہرا سٕنٛدِس گرٕ کِس دروازس نار دیٖوٕ، اتھ لتھ دیٖوٕ۔ یہِ اوس اما عزادارو، جناب زہرا دِنو جزا۔ مےٚ تگہِ نہٕ ونُن، یُس زن حق چھُ حضرت زہرا سُنٛد۔ مگر یہِ چھَم پتہ، تۄہہِ تگیو ودُن حضرت زہرا سُنٛد۔ علیل گٔے جناب زہرا۔ أکۍ قاری قرآنن، أکۍ حافظ قرآنن ییٚلہِ دروازٕ زول، دروازٕ پیوٚو حضرت زہراہس پٮ۪ٹھ، اَمہِ ضربہٕ سۭتۍ گٔے علیل حضرت زہرا۔ سٮ۪ٹھاہ علیل گٔے جناب زہرا۔ ییٚلہِ بٮ۪مار گٔے، ٲخرس پٮ۪ٹھ اوٚنُن بُلٲوِتھ مولا امیر۔ دوٚپنس، یا علی، مےٚ سا وُچھ کالہٕ خواب، مےٚ ؤنۍ تو خوابُک تعبیٖر۔ یا زہرا، کُس خواب وُچھوٕ؟ دوٚپنس، مےٚ وُچھ خوابس منٛز أکِس دوٗر جایہِ پٮ۪ٹھ، تھزرس پٮ۪ٹھ، باب رسول خدا نرِ تراوان یلہٕ۔ باب رسول خدا نرِ تراوان یلہٕ، مےٚ دِوان آلو، یا زہرا، وَلہٕ چون انتظار گوٚو ختم۔ یا علی، مےٚ وَن اَمہِ خوابُک تعبیٖر۔ مولا امیر ووٚتھُس، دوٚپنس، یا زہرا، بہٕ وَنہٕ ہا تعبیٖر، مگر ییٚتہِ چھُنا امام حسین۔ ییٚتہِ چھُ امام حسین بِہِتھ۔ امام حسین کوٚڑُکھ مصلحتن نٮ۪بر کُن۔ مولا امیر المومنین ووٚتھُس، یا زہرا، امیُک تعبیٖر چھُ یی، مےٚ وَن، ژےٚ ما چھے کانٛہہ وصیتھا؟ اتھ چھُنہٕ کانٛہہ شک، وٕنکیٚس چھُ غریٖب علی مرتضیٰ، مگر اگر ژٕ وصیت کرکھ، یتھ غریٖبی منٛز کرٕ بہٕ چٲنۍ وصیت پوٗرٕ۔ عزادارو، ہیٚکِو بوٗزِتھ کۄس وصیت کٔر حضرت زہرا؟ یُس وصیت نہ کٔر کٲنٛسہِ کورِ، نہ کرِ تا قیامت۔ دوٚپنس، یا شاہ، میٲنۍ چھے اکٕے وصیتھا۔ مےٚ دِیِو اکھ خاکہ حضرت زہرا۔ یا شاہ، وصیتھا کرے یا شاہ، مےٚ خبردار! یا علی، خبردار! کانٛہہ گژھِ نہٕ بوزُن رسول خدایہِ سٕنٛز کوٗر مۄیہِ، یا شاہ۔ حضرت زہرا بوٗزتو یِم فریاد۔ نہ تیٚلہِ گژھِ واتُن چھُ پاک سٕنٛدِ بَڑِ بَڑِ حضرت زہرا۔ یا شاہ۔ حضرت زہرا روٗزنو ودنس پرنس۔ بیٚیہِ چھے بیٛاکھ وصیت۔ یا علی۔ خلافت غصب کٔرٕے، یِمو ژٕ ممبر و محراب تل محروم تھووُکھ۔ یا علی، تِمن منافق۔ اوترٕ دود چھُ قبرِ منٛز تہِ بدناوان۔ چھِو تُہۍ زانان پوٚتُر مالیو، پوٚتُر سایہِ تھٲینو فاطمہ زہرا محفوظ، پوٚتُر سایہِ تھٲینو موجود، مگر پوٚتُر دود چھُ قبرِ منٛز تہِ پوٚتُر ماجن ودناوان، پوٚتُر دود چھُ قبرِ منٛز تہِ ژھرٹھ دِوان۔ توے چھِ جناب زہرا وصیت امام حسینٕنۍ، حضرت زینبٕنۍ، حضرت کلثومٕنۍ، امام حسن مجتبیٰ سٕنٛز۔ اوے چھِ یِہٕنٛز ذمہٕ وٲری پُشران پانس علی مرتضیٰ۔ یا شاہ کٔرِ سمتاس۔ امام حسن ذمہٕ دٲری، امام حسین ذمہٕ دٲری، سمتاس۔ عزادارو، سورُے چھُس ترٛاوان۔ وقت چھُ نہایت ژیر۔ ییٚمِس دوست سُنٛد، عزیز سُنٛد چھُم التماس، ییٚمہِ مِصرُک جناب زہرا دِنو جزا۔ خدایا، پوٚتُر موج حضرت زہرا چھے شفیع تہٕ وسیلہٕ۔ یِم مُشکِلن منٛز گیٖر دوستدار چھِ، سارنٕے ہٕنٛدِس مُشکِلس کر آسان۔ ہرگاہ کانٛہہ بیمار، بیمار دار چھُ مجلسہِ منٛز، حضرت زہرا چھے شفیع تہٕ وسیلہٕ۔ خدایا، پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ غسلُک اہتمام حضرت فضن تہٕ جناب علی مرتضیٰ۔ مےٚ دِژ معٲفی، مےٚ تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو باکھ دِنۍ جناب زہرا۔ ٲخرس پٮ۪ٹھ آو علی مرتضیٰ، آلو دیُت جناب امیر المومنینن، یا حسن، یا حسین، یا کلثوما، یا زینبا، پٔتِم دیٖدارا کٔرِو تیٚلہِ فاطمہ۔ امام حسین علیہ السلام چھُ عرض کران، بابا، مےٚ وَن، میانہِ دٮ۪دِ ہُنٛد مرتبہٕ چھا عظیٖم کِنہٕ حضرت مریم چھِ عظیٖم؟ بابا علی ووٚتھُس، حسین، چٲنۍ دٮ۪د چھِ سیدۃ النساء العالمین، دُنیہٕچن پرٛٮ۪تھ کٲنٛسہِ خاتوٗنہِ ہُنٛد سردار۔ حضرت مریم سُنٛد کھۄتہٕ کہہِ بور عظیٖم۔ دوٚپنَس، بابا، ییٚلہِ حضرت مریمن وفات کوٚر، مےٚ چھُ بٔڑۍ بابن ووٚنمُت، ییٚلہِ جناب مریمن وفات کوٚر، قبرِ ٲس والٕنۍ حضرت مریم۔ حضرت عیسیٰ ہن دیُت اکھ آلو اکھ۔ قبرِ وسان وسان دیُت حضرت مریمن اَتھ آلوس جواب۔ شاید کوٚر امام حسینن تہِ آلو۔ اتہِ گوٚو نہٕ جوابٕے یوت کینٛہہ۔ جناب زہرا سٕنٛدِ کفنٕکۍ گنٛڈ آیہِ مُژراونہٕ۔ پننہِ دَرِ کَرِ نمودار فاطمہ زہرا۔ آے۔ اپنے گاڑ مٔدرے، دۄنوَے اَتھٕ نٮ۪بر درٛاے، واے پٔترٕ اَوارے۔ اپنے گاڑ مٔدرے، دۄنوَے اَتھٕ نٮ۪بر درٛاے، واے پٔترٕ اَوارے۔ اپنے گاڑ مٔدرے، دۄنوَے اَتھٕ نٮ۪بر درٛاے، واے پٔترٕ اَوارے۔ اپنے گاڑ مٔدرے، دۄنوَے اَتھٕ نٮ۪بر درٛاے، واے پٔترٕ اَوارے۔ اپنے گاڑ مٔدرے، دۄنوَے اَتھٕ نٮ۪بر درٛاے، واے پٔترٕ اَوارے۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا مظلوما، صلى الله عليك يا حسينا، يا ليتنا كنا معكم فنفوز فوزا عظيما۔ خدایا، سون یہِ سمُن، یہِ پرُن کر قبول۔ یہِ آہ و نالہٕ واتناو بر قربت سید الشہداء، شفیع شیعہ امام حسین علیہ السلام۔ حاجت مندو کر التماس دعا۔ کسانہِ ہٕنٛدۍ نام نام حاجات کر روا۔ شفیع شیعہ فاطمہ زہرا سلام اللہ علیہا۔ بیمارو بیمار دارو چھِ التماس دعا۔ پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ عطا۔ مد نظر بیمارن کر صحتِ کاملہ عطا۔ خداوندا، صاحب نظر سُنٛد نیاز کر قبول۔